یم لوک چھ ونان کہ نسا شب قدر یس شب برات چھن کی تم لوک چھ ونان صحیح شب قدر یس لیکن یل تم ونان چھ شب برات چھن کی وہ جھوٹ بولتے ہیں یلی کہاں نفر وے تھو دبی نہز بہت چھس چوان صرف سونٹن ہند جوس پتہ سونٹن یوت ہند جوس بیٚیہِ چھُنہٕ کانٛہہ جوٗس یہِ چھُ اَپُز تٔمِس پَزِ وَنُن ژوٗنٛٹٮ۪ن ہُنٛد جوٗس چھُ اَصٕل بیٚکِس پَزِ وَنُن سنٛگتر جوٗس چھُ اَصٕل مگر یہِ پَزٮ۪س وَنُن ییٚمہِ بغٲر چھُنہٕ کانٛہہ جوٗس بیٚیہِ یُس وَنان ماہِ رمضانَس چھِ فضیٖلت غلام رسول حٲمی چھُس وَنان پوٚز ووٚنُت یُس وَنان پنٛدہمِس رمضانَس چھِ فضیٖلت بہٕ چھُس دَپان پوٚز ووٚنُت یُس وَنان شبِ قدرِ چھِ فضیٖلت بہٕ چھُس وَنان پوٚز ووٚنُت یُس وَنان اَکوُہمِس رمضانَس فضیٖلت بہٕ چھُس وَنان پوٚز ووٚنُت ترٛووُہمِس رمضانَس فضیٖلت پوٚز ووٚنُت پٕنٛژٕہمِس رمضانَس فضیٖلت پوٚز ووٚنُت سَتووُہمِس رمضانَس فضیٖلت پوٚز ووٚنُت کُنترٕہمِس رمضانَس فضیٖلت پوٚز ووٚنُت مگر ییٚلہِ ژٕ وَنان چھُکھ شب برٲژ چھَنہٕ فضیٖلت ژٕ چھُکھ تیُتھُے اَفجور تہٕ قذاب ییٚمِس قذابَس دیٖن اِسلامَن ووٚن لعنت اللہ علی الکاذبین ژےٚ پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت ژےٚ پٮ۪ٹھ چھُ گُمرٲہی ہُنٛد دروازٕ یَلہٕ گژھان کہ واپرے کس بنیاد پر کہا کہ شب برات کی فضیلت نہیں میں کہنا چاہتا ہوں جب شب قدر کی فضیلت ہے لیکن وہ خبر نہیں ہے کس رات میں ہے فضیلت ڈھونڈنی ہے لیکن پندرہویں رات کی خبر مجھے بھی ہے میرے رسول کو بھی ہے شب برات کٔژِم چھِ آسان یعنی کہِ آز کٔژِم چھُ پگہہ کٔژِم چھُ گوٚو شب برات چھِ پگہہ صبح شب برٲژ منٛز چھِ أسۍ یِمن سٲری مسجد منٛز بیٚہوان توبہٕ کران استغفار کران تِیا یی کرتے کہِ نہیں گۄڈٕنیتھ چھِ اَروَنٛزاہ حدیٖث مُبارکن منٛز شاہِ شِت کٮ۪ن ماہِ شابانٕچ فضیٖلت ماہِ شابان کہِ پوٗرٕ رٮ۪تٕچ فضیٖلت اَمہِ کیٛاہ روزان کیٛاہ ثواب چھُ میون نبی کریٖم صلی اللہ علیہ وسلم اوس پوٗرٕ رٮ۪تَس یِم روزٕ تھاوان کَمہِ چھِ روزٕ ماہِ شابان چھِ بیٚیہِ اوس فرماوان حضرت عمر مومنین عایشہ صدیٖقس کہِ کَمر بنٛدن یوٗرۍ أخیٖر عُمرِ تانۍ کَمر بنٛدن یوٗرۍ بہٕ گنٛڈٕ کَمر بنٛد پنٛنِس کَمرِ مُبارکَس تاکہِ بہٕ کَرٕ خۄداے سٕنٛز عبادت ژےٚ کٔمۍ دیُتُے یہِ اِختیار ژٕ کُس مُحدِث چھُکھ ژٕ کُس اِمامِ اعظم چھُکھ نہٕ اوس بِلا مِن ذالِکا ژٕ وَنَکھ شب برٲژَن فضیٖلتٕے یَس فضیٖلت دِیہِ محمد عربی تَس کُس گوٚو وَنَن وول ژےٚ چھے نہٕ فضیٖلت تٔمۍ دِژ دراز گوشَس فضیٖلَس کَمرِ مُبارکَس پٮ۪ٹھ کھوٚتُس اِمامِ بُخٲری تہِ گوٚو دراز گوش سُنٛد رنٛگ لیکھنہٕ خٲطرٕ مجبوٗر تٔمۍ دِژ فضیٖلت مکھٕ چہِ اوٗنٛٹنہِ ییٚمِس کَمرِ مُبارکَس پٮ۪ٹھ کھوٚت اِمامِ مُسلِمن تہِ لیوٚکھ تَتھ پٮ۪ٹھ باب حضوٗرَن ہٕنٛز اوٗنٛٹنہِ کیٛاہ اوس ناو کِژھ ٲس تٔمۍ چیوٚو ساوجَن دۄد کوٚرُن نوش ٲٹھن ساوجن ٲٹھوٕنیَن ساوجن ہُنٛد ناو چھُ کِتابن منٛز درج پیغمبرن یتھ کَنہِ پٮ۪ٹھ ترٛوو دستہِ مُبارک تَمہِ کَنہِ ہُنٛد ناو چھُ درج ییٚمۍ سلام کرنس تَمیُک ناو چھُ درج آپ کِس حیثیت سے کیٛاہ تہِ ہو جس دن یا رات کا نام میرے نبی نے 36 سے زائد حدیث میں لیا ہے تمہیں کسی اتھارٹی تھی آپ کہتے ہو کہ اس کی فضیلت ہی نہیں تو میں خود اپنی فضیلت خبر نہیں تو شب قدر اور برات کی بات کیا کرتا ہے اب سنیے گا حضرت علی فرماوان پتہٕ کیٛاہ سپدان پتہٕ چھُ آسمانس پٮ۪ٹھ خداوندِ کریٖم نزولِ جلالِ الٰہی کران ہم فرشتہٕ چھِ نہ جمعٕے أتی چھُ خۄدا بہٕ پانے آلو کران دپان چھِ حالمین مُبتلیٖن فرشتہٕ چھِ نہ پیاران اسہِ کیٛاہ ؤنہِ خۄدا کرُن خۄدا آلو کران آس زٔمیٖن ہِنٛدٮ۪ن لُکن ہو کانٛہہ چھا پتھر پیوٚمُت یہِ کُس ونان نبی صٲب رِوایت کُس کران فرما ژۄدہمہِ رٲژ منٛز چھُ خۄدا صٲب آسمانس پٮ۪ٹھ ؤسِتھ آسمانہِ اولس پٮ۪ٹھ ؤسِتھ فرشتہٕ سمرٲوِن نہ ہُہ حدیٖث تُر نہٕ فِکرِ
تم چھنا کھڑا مثال تتھے پٹ بلا مشابہ یت پٹن کا بادین منسٹر چھو تو یوان یا بادین منسٹر ہستن پچ پنن سانی ڈپارٹمنٹن نو جمع کران تیا پچ ونا نے کہ مس کا مسئلہ چھ وان سا فلانے تی کا مسئلہ چھ ہلے سے مس مسئلہ پچ اسا سو اپوز ترت دوخ لوکن لیکن خدا شنس درگاہ اس مشن دوخ موخ اللہ تعالی نے علم ساری جمع کے رو تراون مول ڈپارٹمنٹ سبحان اللہ شفا دین مول ڈپارٹمنٹ سبحان اللہ غاشن مول ڈپارٹمنٹ رزق راون مول ڈپارٹمنٹ بے روزگاری دور کرن مول ڈپارٹمنٹ بشائی سمران حیا سکوت چکے میں صاف سرز گسا اب جس وعدس پر چل زندگی گزارا ول بشائی وعد کرا شب برات چاہی نبیان کو نہیں وعد سوال احکم الحاکمین سے جس درواز اس پر درخواست ہے داز آج درخواست تو لے کے آو لے کے آو خدا ان چکر میں ساری ڈپارٹمنٹ جمع آسمان اول اس پر روت داؤن ایک فرشت رزق سوز ایک فرشت مرن ایک فرشت اللہ اکبر آسائشن ایک فرشت غم داؤن ایک فرشت تکلیف دن ایک فرشت تکلیف نن ایک فرشت یہ سارے جمع ہوئے رب شونی آلو کران حال من مبتلین فاسی اللہ تاہیمز چھاب میانے اور رسولی خدای چندے اور مانن والے مز کام مصیبت اس مز وچو تھوٹ با لکھنا ہوئی نا آب کڑو اللہ یہ کس مران کس مران تلی بات تھوٹ کس مران پت پنوان حال من مرزکین کس تلاش کران رزق خطر کس تلاش رزق خطر کران کس مران خدا دمان چس غریہ سو سکتے ریزق سانا منشنن ہندیو دروازو پیٹ افسرن ہندیو دروازو پیٹ ٹھیک درن ہندیو دروازو پیٹ ہاں دکاندارن ہندیو دروازو پیٹ دمان چی بلا ہو آز ترو میں میں پنیس درواز دروازیال تولا تھوڑ سری کس دمان میں ترو دروازیال دمان چی بال کمیشی ریزق از ضرورت خدا شسونن مل بسوزی از ریزق حال من مریجن وریا چھو نا ونان خدا شفا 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 فرما حضرت علی ام دش ونان خدا یوری سبحان اللہ تلا ولی جوانو اتو دلت سبحان اللہ ان اتو دلت سبحان اللہ خدا فرما ما یوری دمن جو خیو بیمار چھوا کان تایمنز کامن منز فیشفی علی بنو ببخش ساز شفاعت ببخش شفاعت تا چا لیکت کن جائے انی سکنی شفاعت بخشت تا چا لیکت کن جائے کنسر لنے سکنی شفاعت بخشت خدا دو شفاعت اک دروازیال تو ببخش شفاعت